ییٚتہِ ہسا یِم نکاح ؤریَس اندر گژھان چھِ، یعنی ؤریَس اندر اگر سرینگرس اندر نکاحس 5000 گژھن یا 2000، اَکہِ ؤریہِ پتہٕ چھُ 30% تَتھ طلاق گژھان۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ دۄن بٲژَن ہُنٛد رِشتہٕ، یہِ کِتھ پٲٹھۍ چھُ جوٗڑمُت کائناتَس اندر؟ دۄن بٲژَن ہُنٛد۔ گۄڈٕ اوٚن کائناتَس اندر اللہ تعالیٰ ہن حضرت آدم علیہ الصلوۃ والسلام، اَمہِ پتہٕ أنِن حضرت حوا علیہ السلام۔ گوٚو اِنسٲنیتٕچ بُنیاد یہِ چھِ، ماجہِ چھُ پنُن وقار تہٕ عزت، بیٚنہِ چھُ احترام، بٲیِس چھُ احترام، مٲلِس چھُ احترام، مگر کائنات چھِ اللہ تعالیٰ ہن وجوٗدس أنمٕژ دۄن بٲژن ہٕنٛدِ رِشتہٕ سۭتۍ۔ یہِ گژھِ نہٕ زٕہٕنۍ سمجھُن، بٲژ والہِ بٲژس عزت۔ مردس چھُ کیٛاہ تام باسان، مےٚ گوٚو حٲصِل کیٛاہ تامَتھ، بدنام تھوٚوُم کٔرِتھ، مےٚ پٮ۪ٹھ کھوٚت نہٕ کِہیٖنۍ۔ یا خاتوٗن تہِ کٔرِتھ یِتھ پٲٹھۍ، مثال کَتھ ہیٚکہِ خاتوٗن تہِ کٔرِتھ۔ غلط چھُس بہٕ، صحیح، غلط اوس مردٕے، مےٚ دیُت ثٲبِت کٔرِتھ۔ بُنیٲدی طور چھُنہٕ وقار وسان أکِس کینٛہہ، یہِ چھُ دۄنوَے والان پانَس اکھ أکِس وقار۔ قال تعالى: أعوذ بالله من الشيطان الرجيم. وإن خفتم شقاق بينهما فابعثوا حكما من أهله وحكما من أهلها إن يريدا إصلاحا يوفق الله بينهما۔ واریاہ یِم مختصر دروس کٔرۍ اَسہِ ییٚتہِ قٲیِم، کتاب المعاملاتن سۭتۍ تعلق ٲسۍ تھاوان، تجارت، باہمی معاملات۔ أسۍ چھِ فقہاہن ہٕنٛز ترتیٖب روٗزمٕژ چھےٚ، عموٗماً کوٚر اَسہِ رعایت تَمچی۔ تَمہِ لحاظ یُس اَسہِ ٲخری درس روٗد، سُہ اوس غصبس متعلق۔ اور وۄنۍ اَسہِ یُس یہِ موضوع کوٚر اختیار، سُہ چھُ صلحس متعلق۔ گُذشتہٕ درسس اندر کوٚر اَسہِ مختصراً بیان کہِ صلحُک مقصد کیٛاہ چھُ اور صلح کرن وول کُس بنہِ اور یتھ نزاعس تہٕ اختلافس درمیان صلح کرُن آسہِ، تمِچ نوعیت کیٛاہ چھےٚ۔ اور تتھ اندر کوٚر اَسہِ گۄڈٕنیُک ذِکِر کہِ یۄس عموٗماً أسۍ پننِس یتھ معاشرتی زندگی اندر اختلافن ہُنٛد سامنہٕ کران چھِ۔ ییٚتہِ چھِ تجارتی اختلافات، رشتہٕ دٲری ہٕنٛدۍ اختلافات، وراثتٕکۍ اختلافات۔ لیکن ساروی کھۄتہٕ یُس خطرناک اختلاف چھُ، سُہ چھُ وٕنکٮ۪ن یُس دۄن بٲژن ہُنٛد اختلاف چھُ۔ أمۍ چھِ ییٚتہِ وادی اندر ساسہٕ بٔدٕ فیملی پریشان تھایمٕژ کٔرِتھ۔ بلکہِ ساسہٕ بٔدۍ کیس چھِ وٕنکٮ۪ن عدالتن اندر چلان۔ اکھ سروے رپورٹ چھِ ونان کہِ سرینگرس اندر ییٚتہِ سٲری مُسلمان چھِ، سٲری پٔرمٕتۍ لیکھمٕتۍ چھِ عموٗماً۔ ییٚتہِ ہسا یِم نکاح ؤریَس اندر گژھان چھِ، یعنی ؤریَس اندر اگر سرینگرس اندر نکاحس 5000 گژھن یا 2000، اَکہِ ؤریہِ پتہٕ چھُ 30% تَتھ طلاق گژھان۔ یہِ چھُ خطرناک نمبر۔ ییٚلہِ لۄکٹِس شہرس اندر ییٚتہِ سٲری مُسلمان آسن، کلمہٕ پرن وٲلۍ اور بیٚیہِ تعلیٖم یافتہٕ، پرٛانہِ کھۄتہٕ چھِ پڑھٲے تہِ وٕنکٮ۪ن واریاہ۔ اتہِ آسہِ ؤریَس اندر نکاحن ہُنٛد طلاق 30% گژھان۔ امیُک معنی گوٚو، یہِ چھُ پرٛٮ۪تھ گرٕچ کہانی وۄنۍ بنیمٕژ، پرٛٮ۪تھ خاندانٕچ۔ اور بیٛاکھ سروے چھُ ونان کہِ یِم طلاق ییٚتہِ گژھان چھِ، تِہُنٛد اکثر سبب چھُ لین دین۔ یعنی اصل گوٚژھ آسُن، غُربت گٔژھ اختلاف تُلٕنۍ۔ نہ آسُن سۭتۍ گوٚژھ اختلاف وۄتھٕنۍ دۄن خاندانن۔ یا بسا اوقات عموٗماً چھِ پانہٕ ؤنۍ ناچیکی گژھان، سُہ چھُ عام معاملہٕ۔ لیکن لین دین چھُ سرینگرس اندر اکثر دۄن بٲژن ہٕنٛدِ اختلافُک سبب۔ ژےٚ کوتاہ دیُتُتھ تہٕ مےٚ کوتاہ روٚٹ۔ یہِ اختلاف کتہِ چھُ پٲدٕ گژھان؟ تہٕ اَتھ کیٛاہ نوعیت چھِ قرآنِ مجیدن ذِکِر کٔرمٕژ؟ قرآنِ مجیدن چھِ بُنیٲدی ترٛےٚ نۄقطہٕ اَتھ مُتعلِق بیان کٔرمٕتۍ۔ یعنی عموٗماً چھِ أسۍ سمجھان کہِ مردٕ سٕنٛدِس اَتھس اندر چھُ طلاق اور سربرٲہی چھِ مردسٕے۔ پرٛٮ۪تھ وقتہٕ چھِ معاشرس اندر خاندارِنۍ آسان غلط، یا برعکس تہِ ٲسۍتن یہِ تصور، لیکن بُنیٲدی یہِ خاتوٗن چھِ یا مرد چھُ، یِم چھِ دۄنوَے اِنسان، یِم چھِ دۄنوَے آدم سٕنٛدِ اولادو منٛز، یِم چھِ دۄنوَے خالقِ کایناتن پٲدٕ کٔرمٕتۍ، یِم چھِ دۄنوَے بشر۔ قرآنِ مجیدن چھِ دۄن بٲژن فضیلت اکہِ لحاظ مردس دِژمٕژ کہِ یہِ ہسا چھُ گرِ نٮ۪بر نیران، کماوان، خاندارنہِ ہٕنٛز کفالت، اہل و عیال پکناوُن، یہِ سٲرٕے ذمہٕ دٲری چھِ اللہ تعالیٰ ہن خاندارس پٮ۪ٹھ ترٲومٕژ، خاندارِ پٮ۪ٹھ چھنہٕ ترٲومٕژ۔ یُس یہِ أمۍ سٕنٛز جدوجہد چھےٚ، 30 ؤرین، 40 ؤرین بچہِ پالٕنۍ، قونوٗنی ذمہٕ دٲری چھِ مردٕ سٕنٛز۔ اس لیے بعض معاملاتن اندر چھُ اللہ تعالیٰ ہن أمۍ سٕنٛز سربرٲہی ہُنٛد اعتراف کوٚرمُت کہِ أمِس چھِ کینٛہہ حقوٗق اَمہِ سۭتۍ حٲصِل گژھان۔ مگر تتھ برعکس یۄس خاتوٗن چھےٚ، یہِ چھِ گرٕ سنبھالان۔ یہِ چھِ پوٗرٕ پنٕنۍ زندگی اتھ گرس پٮ۪ٹھ لاگان۔ مردٕ سٕنٛدۍ مطالبات، بچہِ پالٕنۍ، یِہٕنٛز پرورش، چھلُن چھکُن، گرٕکۍ معاملات چلاوٕنۍ، امہِ لحاظ چھِ اللہ تعالیٰ ہن کینٛہہ حقوٗق أمِس خاندارنہِ عطا کٔرمٕتۍ۔ اوے چھُ خالقِ کایناتن یُس دۄن بٲژن ہُنٛد انصاف کوٚرمُت چھُ اللہ تعالیٰ ہن، یِمن ہٕنٛز یہِ رِلیشن کیٛاہ چھِ اللہ تعالیٰ ہس نِش۔ اگو بہٕ کیٛاہ وَنہٕ، مےٚ کیٛاہ چھُ بٲژس سۭتۍ تعلق؟ پرٛٮ۪تھ کُنہِ معاشرس چھِ تعلقاتس پنٕنۍ معاملات، لیکن خالقِ کایناتن کیٛاہ چھِ یِمن دۄن بٲژن ہٕنٛز زندگی تصویر پیش کٔرمٕژ، یہِ چھُ اہم معاملہٕ۔ زِ مردس چھِ پننہِ جایہِ کینٛہہ حقوٗق حٲصِل گژھان اور خاتوٗن تہِ چھِ پنٕنۍ کینٛہہ حقوٗق۔ ییٚتہِ مرد پننٮ۪ن حقوٗقن آسہِ وٕچھان، تتہِ آسہِ پننِس بٲژ سٕنٛدٮ۪ن حقوٗقن ہُنٛد لحاظ کران۔ ییٚتہِ خاتوٗن پننٮ۪ن حقوٗقن ہُنٛد اعتراف آسہِ کران، تتٮ۪ن پزِ تٔمِس پننِس خاندار سٕنٛدٮ۪ن حقوٗقن ہُنٛد تہِ لحاظ کرُن۔ یہِ چھےٚ سۄ دۄن بٲژن ہٕنٛز سۄ زندگی ہٕنٛز سۄ ناو، یۄس شراکت سۭتۍ ہیٚکہِ پٔکِتھ، اَکہِ طرفہٕ ہیٚکہِ نہٕ یہِ پٔکِتھ کینٛہہ۔ یہِ درس گوٚژھ آسُن سانٮ۪ن ہمشیرن تہِ، لیکن بہرحال قرآنِ مجیدن چھُ اکھ کلیئر اکھ مسلہٕ کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ بہٕ ونہٕ، کانٛہہ عٲلِم ونہِ کہِ دۄن بٲژن ہٕنٛز زندگی کیٛاہ اہمیت چھِ اسلامس اندر، انسٲنیتس اندر۔ بیٛاکھ گوٚو کہِ ییٚمۍ انسان بُنیٲدی پٲدٕ کوٚرمُت چھُ اللہ تعالیٰ، تِکیٛازِ انسان چھُ واریاہ مضبوٗط کایناتس اندر، یعنی کایناتس اندر جانور، حیوانات، جنگلن اندر، فضاہن اندر، آبس اندر، زٔمیٖنس پٮ۪ٹھ پکن وٲلۍ، جنگلن اندر روزن وٲلۍ، سانہِ کھۄتہٕ واریاہ مضبوٗط مخلوٗقات۔ مگر ساروی کھۄتہٕ چھِ انسانس اللہ تعالیٰ ہن فضیلت عطا کٔرمٕژ۔ ژٕ چھُکھ کمزور واریاہ، مگر فضیلت چھے ژےٚ۔ لقد خلقنا الانسان فی احسن تقویم۔ انسان سٕنٛدِ متعلق۔ بیٚیہِ جایہِ اللہ تعالیٰ فرمان، ولقد کرمنا بنی آدم۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ چھُ خاص عزت تہٕ وقار بخشمُت آدم سٕنٛدِس اولادس۔ یہِ چھُ انسان سٕے۔ کینٛہہ چیٖز چھِ زندگی اندر یِم اَسہِ ضروٗر پننہِ زندگی منٛز اہتمام پیٚیہِ کرُن، تاکہِ یۄس اللہ تعالیٰ ہن اَسہِ بحیثیت انسانس فضیلت بخشمٕژ چھےٚ، تور حیوانس چھنہٕ بخشمٕژ، سۄ فرق گژھِ اَسہِ منٛز ظٲہِر گژھٕنۍ۔ بہٕ چھُس انسان۔ یہِ چھُنہٕ انسان، چاہے مرد آسہِ یا خاتوٗن آسہِ، أمِس چھُنہٕ ہرگز اجازت۔ یہِ چھُ أمۍ سٕنٛدِس تکریٖمس تہٕ وقارس خلاف۔ أمۍ سٕنٛزِ زندگی اندر آسہِ سۄ حرکت یۄس حیوانس سۭتۍ تشبیہ آسہِ دِوان۔ یہِ گژھِ پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ باسُن انسان۔ أمۍ سُنٛد وۄتھُن آسہِ، بِہُن آسہِ، رِشتہٕ دٲری آسہِ، یار برادری آسہِ، معاملات آسن، حتیٰ کہ اختلاف آسن۔ اختلاف گژھِ جانورن ہُنٛد اختلاف آسُن، یوٚتتھ نہٕ اکھ جانور مرِ تہٕ توٚتتھ گژھِ بیٛاکھ جانور بِہُنُے نہٕ۔ یہِ گژھِ اختلافس نِش تہِ انسان باسُن کہ بنی آدم۔ لیکن ییٚمہِ ساتہٕ أسۍ وۄنۍ بنی آدمہٕ ہیوٚر کھسو کہ یہِ ہسا چھُ مُسلمان، یہِ سوسایٹی ہُنٛد اَسہِ معاملہٕ، ییٚتہِ أسۍ سٲری مُسلمان چھِ۔ گوٚو اَسہِ چھُ پوٗرٕ اِنسٲنیتس اندر ثٲبت کرُن أسۍ چھِ اِنسان، مگر تَمہِ پتہٕ چھُ اَسہِ ثٲبت کرُن کہ أسۍ چھِ مُسلمان، أسۍ چھِ قرآن مانن وٲلۍ۔ سانہِ زندگی ہُنٛد رہنمٲیی اصوٗل چھِ کٔرمٕتۍ متعین زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبس متعلق محمد رسول اللہ۔ چھِ مزید اکھ چیٖز اکھ۔ اکھ گوٚو انسٲنیت، بیٛاکھ گوٚو مُسلمان۔ أسۍ چھِ قرآنِ مجیدن کتھ چھِ کٔرمٕژ، اللہ تعالیٰ فرماوان، یا رسول اللہ، عام انسان، یہِ دۄن بٲژن زندگی چھےٚ، اتھ چھُ وقار الگ۔ یعنی اگر تُہۍ وٕچھِو کہِ شریعتس اندر چھِ، اسلٲمی احکامن اندر أسۍ پرناوان کہِ اکھ شخص یا بٲژ زٕ چھِ، یِم چھِ غٲر مُسلمان، یِمے چھِ مُسلمان بنان۔ یُس یِمو تمہِ وقتہٕ ازدوٲجی تعلقات بطور نکاح قٲیِم کٔرمٕتۍ چھِ زندگی اندر، تمہِ ساتہٕ ٲسۍ یِم مُسلمان۔ ییٚمہِ ساتہٕ یِم مُسلمان بنن، اتھ ایگریمنٹس چھنہٕ کٕہٕنۍ فرق پٮ۪وان۔ یعنی امیُک معنی گوٚو، أمِس چھُ نوٚو نکاح پرناوُن، کلمہٕ چھُس پرُن۔ بعض علماء ونان غسل تہِ کرِ۔ مگر یُس یہِ ازدوٲجی ایگریمنٹ أمۍ کُفرٕ کِس حالتس منٛز، یہِ تھٲیِو برقرار، یہِ گژھِ نہٕ چینج کِہیٖنۍ۔ یوٗت چھُ اتھ دۄن بٲژن ہٕنٛدِس اتھ ایگریمنٹس وُقعت تھٲومٕژ اسلامن، یِم کرنٲیِو نوٚو۔ ییٚمہِ ساتہٕ یِم زٕ بٲژ رلیمٕتۍ چھِ، یِم چھِ تمہِ کُنہِ ساتہٕ کُنہِ ایگریمنٹس پٮ۪ٹھ رلیمٕتۍ، کُنہِ معاہدس پٮ۪ٹھ رلیمٕتۍ۔ اس لیے یہِ معاہدٕ گژھِ نہٕ مُتٲثر، اسلام مُسلمان بٔنِتھ گژھُن، یہِ تھٲیِو برقرار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ دۄن بٲژن ہُنٛد رِشتہٕ، یہِ کِتھ پٲٹھۍ چھُ جوٗڑمُت کائناتس اندر؟ دۄن بٲژن ہُنٛد۔ گۄڈٕ اوٚن کائناتس اندر اللہ تعالیٰ ہن حضرت آدم علیہ الصلوۃ والسلام، امہِ پتہٕ أنِن حضرت حوا علیہ السلام۔ گوٚو انسٲنیتٕچ بُنیاد یہِ چھِ، ماجہِ چھُ پنُن وقار تہٕ عزت، بیٚنہِ چھُ احترام، بٲیِس چھُ احترام، مٲلِس چھُ احترام، مگر کائنات چھِ اللہ تعالیٰ ہن وجوٗدس أنمٕژ دۄن بٲژن ہٕنٛدِ رِشتہٕ سۭتۍ۔ زٕ بٲژ بس، خاندارِنۍ تہٕ خاندار، آدم تہٕ حوا۔ اور یُس یہِ دۄن بٲژن ہُنٛد معاملہٕ چھُ، فرموو خالقِ کائناتن، "ہن لباس لکم، ہن لباس لکم وانتم لباس لہن۔" یہِ چھُ گۄڈٕ یِوان مردس وننہٕ، او مردٕ، یُس یہِ اللہ تعالیٰ سٕنٛدِ حُکمہٕ یہِ زندگی اندر یہِ بٲژ تہِ حٲصِل گژھان چھُ أکِس اسلٲمی قانوٗنس تحت، نتہٕ چھُنہٕ بسا اوقات أمِس کٕہٕنۍ رِشتہٕ آسان، علاقہٕ تہِ نہٕ رلان، بسا اوقات نہٕ زبان تہِ رلان۔ مگر أکِس معاہدس متعلق چھُ یہِ أمِس اہمیت گژھان، یہِ چھُ تیوٗت قریب رِشتہٕ بنان، یوٗت قریب نہٕ مٲلِس تہٕ ماجہِ ہُنٛد رِشتہٕ چھُ۔ أتھۍ چھُ قرآنِ مجیدن ووٚنمُت، یہِ چھُ لباس۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل ووٚنُن جنت۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل ووٚنُن۔ مگر ووٚنُن کہِ اگر کائناتس اندر اسہِ غیر اللہ سٕنٛدِ خٲطرٕ آسہِ ہا سجدٕ تھوٚومُت جٲیز، تیٚلہِ ونہٕ ہا خاندارنہِ، ژٕ کر مردس، خاندارس۔ ماجہِ چھُ پنُن وقار اور بٲژس چھُ پنُن وقار۔ اوے چھُ اللہ تعالیٰ ونان، "ہن لباس لکم انتم لباس لہن۔" یہِ لباس کۭژاہ چھِ زندگی منٛز، کۭژاہ اہمیت چھِ اتھ لباسس، چھُنہ؟ امہِ ورٲے نیرِ گرِ انسان؟ امہِ ورٲے روزِ گرس اندر انسان؟ ییٚمۍ مٲلۍ مٲج پولمُت چھُ آسان یہِ بچہِ، بیٚنہِ، بوے، تتھ سا روٗزِن تھوڑا گژھن بالغ روٗزِن پلوٕ ورٲے؟ نہ، ژٕ ہٮ۪ککھ نہٕ پننِس گرس اندر تہِ پلوٕ ورٲے روٗزِتھ، لباس ورٲے۔ تِتھے پٲٹھۍ تہِ نظر، یُس یہِ بٲژ ژےٚ زندگی منٛز حٲصِل چھُ گژھان، برابر چھُ یِہوٚے لباس۔ یہِ چھُ لباسُک یہِ نۄقطہٕ چھُنہ، یہِ کرو أسۍ انشاءاللہ دوٚیمِس درسس اندر ذِکر۔ اتھ کۭژاہ قرآنِ مجیٖد منٛز چھِ لفظ استعمال، اور یہِ قرآن اللہ تعالیٰ سٕنٛز کِتاب۔ قرآنِ مجیٖدن کیازِ ووٚن یِتھ پٲٹھۍ شٲعر ونان چھِ، آفتاب تہٕ مہتاب گٔے زٕ بٲژ؟ تۄہہِ سمجھن، واریاہ تشبیہات چھِ ونان۔ قرآنن کیازِ ووٚن لباسس سۭتۍ چھُ؟ اتھ لفظس سۭتۍ کیٛاہ چھِ اہمیت سانہِ زندگی منٛز؟ پتہٕ یہِ أتھۍ لباسس بسا اوقات چاکھ کُنہِ جایہِ لگان چھُ، رُنان کُنہِ جایہِ چھُ، مُتٲثر گژھان چھُ۔ یہِ چھُنہٕ أکسٕے گژھان کینٛہہ، یہِ چھُ لباس آمُت دۄنوٕنی وننہٕ۔ یہِ گژھِ نہٕ زٕہٕنۍ سمجھُن، بٲژ والہِ بٲژس عزت۔ مردس چھُ کیٛاہ تام باسان، مےٚ گوٚو حٲصِل کیٛاہ تامَتھ، بدنام تھوٚوُم کٔرِتھ، مےٚ پٮ۪ٹھ کھوٚت نہٕ کِہیٖنۍ۔ یا خاتوٗن تہِ کٔرۍتن یِتھ پٲٹھۍ۔ بسا اوقات ہیٚکہِ خاتوٗن تہِ کٔرِتھ۔ غلط چھُس بہٕ، صحیح، غلط اوس مردٕے، مےٚ دیُت ثٲبِت کٔرِتھ۔ بُنیٲدی طور چھُنہٕ وقار وسان أکِس کینٛہہ، یہِ چھُ دۄنوَے والان پانَس اکھ أکِس وقار۔ تِکیٛازِ ژےٚ ووٚنُے، ژٕ چھُکھ لباس، یہِ چھُ جسم، اور اَتھ پٮ۪ٹھ کَنۍ چھُ لباس۔ اِنسانَس چھِ کِنہٕ گَرَس اندر، گَرٕ نٮ۪بر چھَنہٕ کَتھٕے اَمہِ لباس ورٲے۔ ییٚلہِ یِہوٚے لباس ژےٚ داغدار بنووتھن، یہِ پیٚیہِ نہٕ کٲنٛسہِ، یہِ پیٚیہِ دۄنوٕنی ہُنٛد معاملہٕ چھُ، یہِ چھُنہٕ أکۍ سُنٛدُے معاملہٕ اِسلامَس منٛز۔ یہِ أزیُک درس چھُنہٕ کانٛہہ علمی کَتھ یۄس مےٚ کٔر، خٲلی احساسُک درس چھُ یہِ۔ اہمیت کیٛاہ چھِ اَتھ چیٖزَس اندر، أسۍ کیٛازِ بِکھرے دُنیاہَس اندر؟ اَکھ چھِ أسۍ اِنسان، بیٚیہِ چھِ بالخصوٗص أسۍ مُسلمان۔ سانہِ سوسایٹی منٛز گوٚژھ نہٕ یوٗت واریاہ زیادٕ یہِ قٕصہٕ آسُن کہِ 30% گژھِ ؤریَسٕے منٛز طلاق، یِم ؤریَس نِکاح آسَن گٔمٕتۍ اَکہِ ؤری پَتہٕ۔ ساسہٕ بٔدۍ کیس آسَن عدالتَن اندر۔ الا اختلاف دۄن بٲژَن، یہِ چھُ اِسلامَن مونمُت ترٛٮ۪ن صوٗرتَن منٛز۔ بسا اوقات ہیٚکہِ خاندارِنۍ غلط ٲسِتھ، ضروٗری چھُنہٕ مردٕے آسہِ غلط۔ بسا اوقات ہیٚکہِ مردٕے غلط ٲسِتھ، ضروٗری چھُنہٕ خاندارِنۍ آسہِ غلط۔ بسا اوقات آسہِ دۄنوَے بٲژ غلط۔ دۄنوٕنی پکچرن ہُنٛد تذکرٕ چھُ قرآنن کوٚرمُت۔ انشاءاللہ فرمان اتھ پٮ۪ٹھ کرو أسۍ گفتگو، کیازِ چھُ سوسایٹی ہُنٛد اہم معاملہٕ۔ اللہ تعالیٰ چھُ منٛگان پروردگار اَسہِ کر فہمِ قرآن عطا، رۄبا اَسہِ کر فہمِ سُنت عطا۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن گرٕکٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، یُس یہِ سون موضوع اگر کُنہِ تہِ کٲنٛسہِ پریشٲنی اتھ اندر، پروردگار سُہ کرُن تمہِ تلہٕ آزاد۔ پروردگارا، سانٮ۪ن بچن ہٕنٛدِس عصمتس کر رٲچھ، سانٮ۪ن کورٮ۪ن ہٕنٛدِس عزتس کر رٲچھ، سانٮ۪ن گرٕکٮ۪ن وقارن کر رٲچھ۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله.